شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہم زاس کتھ کیُتھ۔ یہِ کُس ونان؟ شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تتہِ ہا دپہم زاس کتھ کیُتھ۔ گۄناہ پننی تتہِ پان مارن، تتہِ ہا دپہم زاس کتھ کیُتھ۔ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، گۄناہ گارن وارٕ رٔٹِتھ پکناون۔ نافرمانن افسوس کھیاون، تتہِ ہا دپہم زاس کتھ کیُتھ۔ یِمن جہنمین رُکاین جہنمٕکۍ محافظ، الم یأتکم نذیر۔ تۄہہِ ٲسۍ نا آمٕتۍ بیٖم کرن وٲلۍ، کھوژناون وٲلۍ آمٕتۍ؟ یِمو ووٚنوٕ، امہِ نِش بچٲیِو پنُن پان۔ قالوا بلى قد جاءنا نذير فكذبنا۔ آے، آے امہِ جہنم نِش کھوژناون وٲلۍ۔ تِم ٲسۍ نانڈِل تہِ یِوان، آنگ تہِ یِوان، مٔٹۍ پوٗر تہِ یِوان۔ چھِنا یِوان؟ یِوان چھا کِنہٕ نہ؟ یِوان چھا؟ گامن تہِ پھیران، قصبن تہِ پھیران۔ تِم کیٛاہ ونان؟ تِم دپان، یِمن جہنم کہِ نارٕ نِش بچٲیِو پنُن پان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یِم جہنمی لُکھ کرن اعتراف۔ قالوا بلى قد جاءنا نذير فكذبنا۔ اے پرژھن والو، أسۍ چھِ ونان پوٚت، اسہِ آیے کھوژناون وٲلۍ، بیٖم کرن وٲلۍ، فكذبنا، اسہِ جُٹلٲے تِم۔ اسہِ ووٚن تِمن، تُہۍ چھِو نعوذ باللہ دوٗرِچہِ گُمرٲہی اندر۔ اڑیو ووٚنُکھ، یِم گٔے نجدی، اڑیو ووٚنُکھ، یِم گٔے بد اعتقاد، اڑیو ووٚنُکھ، یِم گٔے گُستاخ، اڑیو ووٚنُکھ، یِم چھِ درودس منکر، اڑیو ووٚنُکھ، یِم چھِ ذکرِ منکر۔ راتھ تامتھ ٲسۍ اڑٮ۪ن ونان، یِم چھِو نہٕ ماننٕے پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ مختلف ناو کٔرِکھ، مختلف پامہٕ دِتِکھ۔ آے آے ونن وٲلۍ، مگر اسہِ جُٹلٲے تِم ونن وٲلۍ۔ فكذبنا وقلنا ما نزل الله من شيء۔ اسہِ ووٚن تِمن، أسۍ چھِو نہٕ تُہُنٛد قرآن مانن وٲلۍ، أسۍ چھِو نہٕ تُہُنٛد حدیث مانن وٲلۍ، أسۍ چھِو نہٕ تُہُنٛد وعظ مانن وٲلۍ، أسۍ چھِو نہٕ تُہُنٛد تبلیغ مانن وٲلۍ، أسۍ چھِو نہٕ تُہُنٛد نصیحت قبول کرن وٲلۍ۔ أسی چھِو، أسۍ روزہو تی۔ مےٚ بٔرۍتو تُہۍ کنن منٛز تہِ وعظ، مگر بہٕ چھُس نہٕ بدلن خٲطرٕ تیار۔ مےٚ ونتہٕ بخاری شریفُک حوالہٕ، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ مےٚ ونتہٕ مسلم شریفُک حوالہٕ، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ مےٚ ونتہٕ ترمذی شریفُک حدیث، بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ نہ چھُس بہٕ قرآن ماننہٕ خٲطرٕ تیار، نہ چھُس بہٕ حدیث ماننہٕ خٲطرٕ تیار۔ بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ اسہِ ووٚن تِمن، تُہۍ گٔیوٕ گُمراہ۔ اگر از ونن مےٚ مشتاق احمد ویریس، محمد الطاف لونس، طارق بشیر صٲبس، نذیر احمد رنگریز صٲبس، اگر میٲنِس محسن صٲبس ونن، اگر بیٚیہِ کٲنٛسہِ ونن، ژٕ چھُکھ ڈوٚلمُت، أسۍ گژھو نہٕ پنُن پان کرٕنۍ بددِل کینٛہہ، أسۍ گژھو نہٕ مایوس گژھٕنۍ کینٛہہ۔ یِہوٚے چھِ حق آسنٕچ دٔلیٖل۔ کیازِ ڈوٚلمُت آو وننہٕ، شٲعر آو وننہٕ، مجنون آو وننہٕ، دیوان آو وننہٕ، محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اگر از چھِ اسہِ ونان، اسہِ گژھِ نہٕ حد تک گژھُن کینٛہہ، دُنیا کیٛاہ ونہِ تہٕ کیٛاہ نہٕ ونہِ، مگر سون نعرٕ آسہِ، ؤلِو قرآنس سۭتۍ جوٗڑِو رشتہٕ، ؤلِو حدیثس سۭتۍ جوٗڑِو رشتہٕ، ؤلِو اسلافن سۭتۍ جوٗڑِو رشتہٕ، ؤلِو بٔنِو بوزن وٲلۍ، ؤلِو بٔنِو ہیٚچھن وٲلۍ، ؤلِو بٔنِو ہیٚچھناون وٲلۍ۔ گۄڈٕنیتھ تہِ ؤنۍ مےٚ یِمے الفاظ، وٕنکیٚس تہِ وَنہٕ یِمے الفاظ۔ بوزنہٕ سۭتۍ چھِ غلط فہمی گژھان دوٗر۔ شخص آو واریاہ سفر طے کٔرِتھ، ووت مکۃ المکرمہ۔ ناو چھُس طفیل۔ کیٛاہ چھُس ناو؟ طفیل۔ گوٚبرۍ تھاوان یاد۔ ناو چھُس طفیل۔ یہِ چھُ پننہِ قبیلُک زیُٹھ، أمِس چھِ تگان کتھ پرکھاوٕنۍ۔ یہِ چھُ پننِس گامس اندر، پننِس قبیلس اندر مٔردِ آدم، أمِس چھُ پاور آف ڈیسیجن۔